السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ ویٖڈیو اوٚنمُت آز تِمَن ویٖوٲرسَن خٲطرٕ، ییٚلہِ اَسہِ گرٛین ہاوُس بَنومُت اوس، پَتہٕ اوس واریاہ ویٖوٲرسو ووٚنمُت، "دیٖدی، یہِ فِٹ شیٖن سۭتۍ۔" وۄنۍ وٕچھِو تُہۍ، ماشاء اللہ، شیٖن تہِ پیوٚو واریاہ، گرٛین ہاوُس چھُ تِتھَے پٲٹھۍ۔ اَتھ منٛز کُس کُس فصل چھِ، کۭتیٛاہ مَرژٕوانٛگَن کُلۍ چھِ، ٹماٹر کُلۍ چھِ، شِملہ مَرژٕوانٛگَن چھِ، لٲرٕ زٕ قٕسم چھِ، مطلب، کم کم لٲرٕ زٕ قٕسم، اَکھ ڈَکھٕ لٲر، پٔتھٕرۍ لٲر، ٹماٹر، ہر کانٛہہ ذات چھِ أتھۍ منٛز۔ تُہۍ وٕچھِو، ماشاء اللہ، گرٛین ہاوُس چھُ تِتھَے پٲٹھۍ، شیٖن تہِ پیوٚو واریاہ، اَتھ گوٚو نہٕ نۄقصان کینٛہہ۔ یہِ خۄدا صٲبَس چھِ تَگان، تہِ چھَنہٕ کٲنٛسے تَگان۔ یِم چھِ یَپٲرۍ کِنۍ شِملہ مَرژٕوانٛگَن زٕ چَمنہٕ، بیٚیہِ چھِ وانٛگَن چَمنہٕ زٕ، بیٚیہِ چھِ ٹماٹر چَمنہٕ زٕ ترٛےٚ۔ یہِ ویٖڈیو چھُ میٛانٮ۪ن تِمَن ویٖوٲرسَن خٲطرٕ، یِمو تَمہِ دۄہ کمٮ۪نٛٹ کٔرمٕتۍ ٲسۍ، "دیٖدی، تُہُنٛد گرٛین ہاوُس فِٹ۔" وۄنۍ چھِ تَوَے اوٚنمُت مےٚ یہِ ویٖڈیو تِمَن ویٖوٲرسَن خٲطرٕ، یِمو تَمہِ دۄہ کمٮ۪نٛٹٕس کٔرمٕتۍ ٲسۍ۔ وۄنۍ آسہِ تِمَن پَتہ لوٚگمُت گرٛین ہاوُس کیٛاہ اوس بَنومُت اَسہِ۔ تُہۍ وٕچھِو، یِم چھِ کاٹھٕ ترٛوشَن ہٕنٛز۔ یِم کاٹھٕ ترٛوش چھِ یِتھَے پٲٹھۍ، یِم ما پھَچہِ شیٖنہٕ سۭتۍ۔ یِم چھِ تِتھَے پٲٹھۍ، اَتھ منٛز چھِ یِم لٲرٕ زٕ قٕسم، پٔتھٕرۍ لٲر تہٕ ڈَکھٕ لٲر، بیٚیہِ چھِ اَکہِ سایڈٕ ٹماٹر، بیٚیہِ چھِ مَرژٕوانٛگَن کُلۍ، سورُے کینٛہہ چھِ۔ شُکُر اللہ تعالیٰ ہَس کُن۔ وۄنۍ آسیو میٛانیو ویٖوٲرسو وٕچھمُت، اَسہِ ما اوس گرٛین ہاوُس پھُٹمُت، یہِ اوس سورُے موٗجوٗد۔ فصل تہِ کٔڑ اَسہِ اَمہِ منٛز، أڑۍ لٲج، أڑۍ چھِ وۄنۍ أتی، یہِ تہِ مۄکلاوو سٲرٕے لٲگِتھ۔ مگر یہِ گژھِ نہٕ وَنُن کینٛہہ، یہِ اللہ تعالیٰ ہَس تَگہِ تہِ چھُنہٕ تَگان کٲنٛسے۔ سٲرٕے پایپہٕ چھِ اَتھ لَگٲیِتھ، یِم چھِنہٕ اَسہِ پایپے تہِ وۄنۍ نٮ۪بَر کَجمَژٕ کینٛہہ۔ تہٕ یہِ اوس مےٚ پنٛنٮ۪ن ویٖوٲرسَن ہاوُن، سُہ آسہِ تِمو آز وٕچھمُت۔